السلام علیکم ورحمت اللہ وبرکاتہ اس چھ ومید سن یوٹیوب فیملی اس بسیت سلامت اللہ تعالیٰ تھین تہ اس پنس حفظ امانس من ذائقہ کشمیری کچنس من بنو اس آز گاڈ رست گاڈ رست باپت چھ مے انم اکھ کلو گاڈ مے چھ آز لکچے لکچے گاڈ انم یم چھ ولرچ گاڈ یمن بنو اس آز گاڈ رست گوڈنیتھ کر بہ یم ون صاف گاڈ مۄکلو مےٚ چھۄکھ اکھ ژٔری سٔنٛدرٲو مےٚ ہٕر تایہِ منٛز چھُ مےٚ لوگمُت آب اَتھ ترٛاو بہٕ لیٚدرِ چَمچہِ لیٚدرِ چَمچہِ ترٛوو مےٚ یَتھ وۄنۍ دِمہٕ اَتھ ٹھانٛڈ اَتھ گژھِ گرٛٮ۪کھ کھَسٕنۍ ییٚلہِ اَتھ پوٗرٕ گرٛٮ۪کھ کھَسہِ پَتہٕ ترٛاو بہٕ اَتھ منٛز گاڈٕ بۄن وٲلِتھ دِمہٕ بہٕ تِمَن تھوڑا دَم دۄن ترٛٮ۪ن مِنٹَن ییٖتِس کالَس وۄنۍ یَتھ گرٛٮ۪کھ کھَسہِ تیٖتِس کالَس کَتراو بہٕ سبزی یَتھ چھِ ٹماٹرٕے آسان ترٛاوٕنۍ گاڈٕ رِستَن ہاکھ مُجہِ وُجہِ چھِنہٕ یَتھ پٮ۪ٹھ شوٗبان کیٚنٛہہ یِمَے رۄہنہٕ پھٔلۍ ژور پانٛژھ تہِ تھٲے مےٚ زٕلِتھ ٹماٹر ٲسۍ مےٚ یِتھی ضوٚرَتھ تَمے کَترَے تھاوو یِمَن دانہٕ ژٔٹِتھ مَرژٕرٛانٛگنَن تہِ ژٔٹ مےٚ دان لیٚدرِ آبَس آسہِ گرٛٮ۪کھ کھٔژمٕژ وۄنۍ دِمہٕ بہٕ تَتھ نظر لیٚدرِ آب چھُ گرٛٮ۪کان وۄنۍ والہٕ بہٕ یہِ بۄن تہٕ اَتھ منٛز ترٛاو بہٕ یِم گاڈِ گُرِنۍ تِکیٛازِ اگر ییٚتھۍ منٛز ترٛاوو گاڈٕ تہٕ پَتہٕ گرٛٮ۪کناووکھ اَتھ منٛز تِمَن چھُ سورُے ٹیسٹ گژھان زایہِ تِکیٛازِ یہِ آب چھُ پَتہٕ اِستعمال یِوان کَرنہٕ کینٛہہ یِمَن رِستَن منٛز یِم گاڈِ گُرَن منٛز ترٛاو بہٕ یَتھ منٛز یِمَن لَگہِ دان تیوٗتاہ چھُ یِمن کٲفی آسان وۄنۍ تھاوو یِم ٹھانٛڈ دِتھ پانٛژن منٹن وۄنۍ تُلہٕ بہٕ یَتھ ٹھانٛڈ تھوٚد ییٚمہِ لیٚدرِ آبہٕ منٛز تُلہٕ بہٕ یہِ گاڈِ گُرُن بِسمہِ اللہ کٔرِتھ وٕچھتو تُہۍ یہِ ترٛاو بہٕ یَتھ منٛز یہِ گاڈِ گُرُن تُل مےٚ یَتھ تہِ کَرٕ بہٕ یِتھ کٔنۍ دٕنَن یَتھ چھُ پانَے کوٚنٛڈ گژھان أکیٛاہ الگ سورُے کوٚنٛڈ درٛاو یَتھ وۄنۍ ہاو بہٕ تۄہہِ یَتھ کِتھ کٔنۍ بَناو بہٕ رِستہٕ یَتھ ما آسہِ کانٛہہ کانٛہہ کوٚنٛڈ روٗدمُت سُہ تُلُس وۄنۍ اَتھ سۭتۍ تھوٚد بہٕ چھَس یَتھ کوٚنٛڈ ژاران کانٛہہ کانٛہہ کوٚنٛڈ ما آسہِ زٲوِل کوٚنٛڈ روٗدمُت کانٛہہ کانٛہہ کوٚنٛڈ چھُ روزان یَتھ ضٔروٗری تُل بہٕ یَتھ تھوٚد کینٛہہ لُکھ چھِ پَتہٕ گاڈٕ یہِ دَگان چوٗنٛکہِ ییٚلہِ ماز ترٛاونَس سۭتۍ تیٚلہِ چھِ دَگٕنۍ ضٔروٗری آسان تہٕ مازٕ موٗجوٗب مگر مےٚ چھُنہٕ یَتھ ماز ترٛاونہٕ سۭتۍ کیٚنٛہہ مےٚ چھِ بَناوٕنۍ صرف گاڈَن ہِنٛدۍ رِستہٕ تُہۍ وٕچھِو یَتھ ما پیٚیہِ دَگنٕچ ضوٚرَتھ کٔنٛڈۍ ژارنَسٕے سۭتۍ کیُتھ یہِ گوٚو یہِ بِلکُل سافٹ رِستَن لایق وۄنۍ چھِنہٕ یہِ دَگنٕچ ضوٚرَتھ کیٚنٛہہ تِکیٛازِ گَرم آبَس منٛز یُس اَتھ دَم لوٚگ لیٚدرِ آبَس منٛز تٔمۍ بَنٲیِم سافٹ گاڈ چھِ آسان آلرٔڈی نوزُک یہِ چھَنہٕ ہاڈ آسان کیٚنٛہہ اَتھ چھُ گَرم آبہٕ سۭتۍ دۄتہٕ دۄتہٕ گژھان وۄنۍ ترٛاو بہٕ یَتھ یِمہٕ بَجہِ ٲلہٕ دانہٕ بیٚیہِ ترٛاو بہٕ یَتھ یہِ لیٚدرِ اوٚڑ چَمچہٕ مَرژٕرٛانٛگَن اوٚڑ چَمچہٕ
بٲدیان اوٚڑ چَمچہٕ، بیٚیہِ ترٛاو بہٕ اَتھ مٲدٕ ٲٹھ پھٔلۍ ہنا چھٔکِتھ، یہِ تھاو بہٕ وۄنۍ گۄڈٕ سایڈَس کُن. وۄنۍ نِمہٕ بہٕ یہِ کَپ یَتھ منٛز ترٛاوُن ٹھوٗل اَکھ، یا دِمو چوب، یہِ ترٛاو بہٕ یَتھ پٮ۪ٹھ. وۄنۍ رَلاوَن بہٕ یہِ، یَتھ ترٛاو بہٕ زیٖر پھٔلۍ ہنا تہِ چھٔکِتھ. یہِ گٔے مَس تَیار رِستَن خٲطرٕ، گاڈٕ مَس. وۄنۍ تھاوَن یہِ ٹھانٛڈ دِتھ پانٛژَن مِنٹَن، پَتہٕ بَناو بہٕ اَتھ رِستہٕ، تُہۍ وٕچھِو اَتھ کِتھ رِستہٕ بَنَن. تٲو لٔج مےٚ گَگَس، أمۍ چھِ روٚٹمُت لیٚدرِ ہُنٛد رنٛگ، اَتھ منٛز پاکنٲو مےٚ أتھۍ لیٚدرِ آب گاڈَن خٲطرٕ. وۄنۍ ترٛاو بہٕ یَتھ تیٖل بِسمہِ اللہ کٔرِتھ، یہِ چھِ گاڈٕ مَس. وۄنۍ بَناو بہٕ یَتھ رِستہٕ، مگر گۄڈٕ مَتھٕ بہٕ اَتھَس تِلہٕ رَژھا اَکھ بِسمہِ اللہ کٔرِتھ. یِم گاڈٕ رِستہٕ چھِ أسۍ آزٕ زَمرُدَس صاحبانہِ فرمٲیشہِ پٮ۪ٹھ بَناوان، تِمو ٲس اَسہِ کوٚمِٹ کٔرمٕژ گاڈٕ رِستہٕ بَناونٕچ. یہِ بَنیو رِستہٕ، بیٛاکھ رِستہٕ. بِسمِ اللہِ الرحمٰنِ الرحیٖم. یِم لٲگۍ نہٕ مےٚ پاکَس کینٛہہ، یِم ترٛٲے مےٚ سیوٚدُے تیٖلَس پٮ۪ٹھ. مےٚ نِش چھِ یِہوٚے گاڈٕ رِستہٕ بَناونُک طٔریٖقہٕ، بیٚیہِ تہِ چھِ کینٛہہ طٔریٖقہٕ گاڈٕ رِستہٕ بَناونٕکۍ، آیِندَس اِنشاء اللہ رحمٰن بشرطہٕ کہِ زِندگٲنی بہٕ ہاوٕ تۄہہِ تِم طٔریٖقہٕ تہِ. مُختلِف طٔریٖقہٕ چھِ گاڈٕ رِستہٕ بَناونٕکۍ، مےٚ نِش مُختلِف تجرُبہٕ. وۄنۍ دِمہٕ بہٕ یِمَن پھیُر، یِم چھِ اَکہِ اَکہِ سایڈٕ آمٕتۍ. گاڈٕ رِستَن روزٕ بہٕ پھیُر پھیُر دِوان، یِم گژھن پوٗرٕ پٲٹھۍ فرٛاے گژھٕنۍ. رَس قطرٕ کھنٛڈ کَروکھ کَمٕے کَمٕے، موٚٹُے موٚٹُے. یِم ٹماٹر ترٛاو بہٕ وۄنۍ یَتھ تیٖلَس پٮ۪ٹھ تَلنہٕ باپَتھ. یِمَن ترٛاوو وۄنۍ نُن رَژھ ژھٕنَس چھٔکِتھ، پٮ۪ٹھ تھاووکھ دۄن مِنٹَن ٹھانٛڈ دِتھ، یُتھ یِم سٮ۪نَن.
اکتوٗر تہِ چھِ چَمکان ہوا سۭتۍ زیادَے پَہنَتھ، یِمَن لَگہِ نہٕ تٲرٕے تَیار گژھنَس ٹماٹرَن تہِ. ییٖتِس کالَس ژَٹہٕ بہٕ یِم مَژرانٛگَن زٕ ژور تہِ، یِم تہِ ترٛاو بہٕ ٹماٹرَن پٮ۪ٹھٕ، بیٚیہِ ترٛاوَس یِم روہنہٕ پھٔلۍ زٕ ترٛےٚ تہِ نیُک نیُک کٔرِتھ. یِم تہِ ترٛاو بہٕ یِمَن ٹماٹرَن منٛز. ٹماٹرَن دِمہٕ بہٕ وۄنۍ کھَلَن، یِمَن چھِ بٔژھ گٔمٕژ نار تاو سۭتۍ ماشاء اللہ. وۄنۍ ترٛاو بہٕ یَتھ منٛز مَصالہٕ، گَرَم مَصالہٕ ترٛاو بہٕ لۄکُٹ چَمچہٕ اَکھ، بٲدیان پوڈَر ترٛاو بہٕ لۄکُٹ اَکھ چَمچہٕ، بیٚیہِ ترٛاو بہٕ یَتھ مَژرانٛگَن چَمچہٕ اَکھ، بیٚیہِ ترٛاوُس پُدیٖن پوڈَر رَژھ کھٔنٛڈ، بیٚیہِ ترٛاوُس قَہوٕ ٲل زٕ ترٛےٚ، بیٚیہِ ترٛاوُس رۄنٛگ زٕ ژور، تیٖرِ پھٔلۍ ہنا تہِ ترٛاوُس بیٚیہِ. وۄنۍ دِمو یَتھ کھَلَن کھَلَن. ٹماٹر پیسٹ گوٚو تَیار. وۄنۍ ترٛاو بہٕ یَتھ آبہٕ چونٛچہِ اَکھ، بیٚیہِ ترٛاو بہٕ یَتھ یِمہٕ گاڈٕ رِستہٕ ماز تہٕ دِمہوس گرٛٮ۪کہٕ زٕ ترٛےٚ تہٕ گاڈٕ رِستہٕ گژھن تَیار. وۄنۍ ترٛاو بہٕ یِمَن یہِ آبہٕ گِلاس اَکھ، وۄنۍ ترٛاو بہٕ یِم گاڈٕ رِستہٕ اَتھ منٛز، تھاوو یَتھ تایہِ ٹھانٛڈٕ ہیوٗن دِتھ، یَتھ ژَمراوو یہِ رَس قطرٕ، ییٖتِس کالَس گژھن رِستہٕ تَیار. رِستہٕ چھِ تَیار گٔمٕتۍ بِلکُل ماشاء اللہ. سُہ گژھِ گاڈٕ رِستہٕ دَرُن، دَرنہٕ باپَتھ چھِ اَتھ خاص کَتھ آسان یاد تھاوٕنۍ، سُہ گوٚو یُس أسۍ ٹھوٗل چھِ اَتھ رَلاوان بیٚیہِ ٲٹھ پھوٚل چھِ رَلاوان تَمہِ سۭتۍ چھِ رِستہٕ دَران گاڈٕ رِستہٕ. گاڈٕ رِستہٕ بَناونٕکۍ چھِ بیٚیہِ تہِ واریاہ طٔریٖقہٕ، مےٚ نِش واریاہ تجرُبہٕ، اِنشاء اللہ رحمٰن آیندَس ہاوو کُنہِ نَتہٕ کُنہِ ساتہٕ بہٕ تۄہہِ مُختلِف تجرُبہٕ گاڈٕ رِستہٕ بَناونٕکۍ. وۄنۍ تُلَکھ بہٕ یَتھ بانَس منٛز یِمہٕ چھِ گاڈٕ رِستہٕ بِلکُل تَیار. شاہ بیٹی تہٕ زَمرُدا صاحبٕنہِ فرمٲیشہِ پٮ۪ٹھ بَنٲے اَسہِ آزٕ گاڈٕ رِستہٕ. اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، چَنَل کٔرۍزیو لایِک شِیَر تہٕ سَبسکرٛایب، کومٮ۪نٛٹ بۄکسَن منٛز دیٖزیو ضٔروٗر پَنٕنۍ راے، آیِندٕ کَرو باقٕیَن ہِنٛزٕ فرمٲیشہِ تہِ پوٗرٕ اِنشاء اللہ رحمٰن. توٚتامَتھ تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ. اللہ نگہبان.